السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ حضرت، اَسہِ کَرنٲیِو تُہۍ گۄڈٕنٮ۪تھ پَنُن تعارُف، کَتہِ چھُو روزان، اسمِ شریٖف کیٛاہ چھُ سانٮ۪ن ناظریٖنَن۔ مےٚ جناب چھُ ناو فاروق محمد ڈار، روزان چھُس بہٕ پارِم پورہ، یَتھ چھِ وَنان شاہ کالنی سٲنِس یَتھ علاقَس، شاہ کالنی پارِم پورہ۔ جی۔ ناو چھُ مےٚ فاروق محمد ڈار۔ اچھا جناب، کوتاہ کال گوٚو تۄہہِ یَتھ، مطلب، محفِل گٮ۪وان؟ گٮ۪ونَس سۭتۍ کَرٕ پٮ۪ٹھ چھُو تۄہہِ، مطلب، لگاو گوٚمُت؟ گٮ۪ونَس گٔے مےٚ لگ بگ پانہٕ یِمَے 10 ؤری گٔے مےٚ لگ بگ مارکیٹ منٛزٕے، یِتھَے عام طور گژھان چھِ گٮ۪ونہِ، مطلب، یِمَن پروگرامَن گژھان چھِ 10 ؤری۔ تَمہِ برونٛہہ؟ تَمہِ برونٛہہ ٲسۍ أسۍ، مطلب، اَتھ سۭتۍ، مطلب، مےٚ اوس شوق اَکھ، مطلب، اَسہِ ٲسۍ ییٚتہِ کینٛہہ وۄستاد، تِمَن سۭتۍ اوسُس بہٕ، مطلب، کِتاب اوسُس بہٕ تِمَن کَنَس تَل وَنان، تِم ٲسۍ جان اُستاد، کَنَس تَل اوسُس بہٕ تِمَن کِتاب وَنان تہٕ تِم ٲسۍ گٮ۪وان، تِم ٲسۍ باجہِ وایان، اَکھ بیٛاکھ اُستاد اوس سارنٛگ وایان، پَتہٕ اوسُس بہٕ تِمَن کَنَس تَل وَنان آسان یِم کلام وَلام، کیٛازِ تِمو اوس نہٕ پوٚرمُت لیوٚکھمُت کینٛہہ، مےٚ اوس پوٚرمُت، اَمہِ کِنۍ ٲسۍ مےٚ تِم نِوان یِہوٚے وَننہٕ خٲطرٕ کَنَس تَل، تِم ٲسۍ پَتہٕ گٮ۪وان۔ پَتہٕ یُس مےٚ پانَس اَمیُک شوق واریاہ شوق گوٚو تہٕ پَتہٕ لوگ مےٚ اَتھ سۭتۍ کَرُن کہِ پَتہٕ ہیوٚت بہٕ تِمنٕے اُستادَن لۄکُٹ اَکھ باجان اَکھ مٔلۍ۔ تَمہِ وقتہٕ رۄپیَس 1500 تہٕ اوسُس بہٕ آسان گَرِ تٔتھۍ کَران زیٖر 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 زیٖر، ییٖتِس کالَس اَمیُک گوٚو اَکھ۔ تہٕ گوٚو مےٚ تھوڑا اَمیُک واریاہ پَتہٕ شوق تہٕ لوگُم پَتہٕ لگ بگ گٔے مےٚ 10 ؤری مان ژٕ۔ اُستاد کُس چھُو تۄہہِ روٗدمُت اَتھ، ییٚمہِ ساتہٕ تۄہہِ، ہیٚچھنٲونو کٔمۍ تۄہہِ یہِ؟ یُتھُے مےٚ اَمیُک تھوڑا یہِ گوٚو، مطلب، بہٕ اوسُس پَران تَمہِ وِزِ، پَتہٕ گوٚو مےٚ اَمیُک شوق۔ ییٚتہِ اوس اَسہِ محلَس منٛز، تٔمِس ٲسۍ ناو مرحوٗم عبداللہ کھوٗرٕ صٲب، تِم ٲسۍ گٮ۪وان، تِم ٲسۍ سٹیجَس تہِ گٮ۪وان، اَصٕل گٮ۪وَن وٲلۍ ٲسۍ تِم۔ تہٕ تِم تہِ ٲسۍ ییٚتہِ بَسان۔ تہٕ بیٚیہِ اوس بیٛاکھ غلام محمد گابروٗ، تِم تہِ ٲسۍ ییٚتہِ، سُہ اوس سارنٛگ وایان، سارنٛگ نواز اوس۔ پَتہٕ ٲسۍ تِم مےٚ وَنان، ہے، اَسہِ یہِ ژٕ، مطلب، یہِ وَن ژٕ اَسہِ کَنَس تَل یہِ کِتاب وِتاب وَن ژٕ اَسہِ، أسۍ ٲسۍ گٮ۪وان۔ پَتہٕ تِم ٲسۍ گٮ۪وان، گژھان اورٕ یورٕ گٮ۪ونہِ۔ تِمو چھِ مےٚ، مطلب، تِہٕنٛز چھِ مےٚ واریاہ رہبری اَتھ منٛز گٔمٕژ۔ خاص کر یہِ غلام محمد گابروٗ صٲب اوس ییٚتِس اَسہِ ہمسایہِ ییٚتہِ نزدیٖک، اللہ تعالیٰ کٔرِنۍ مغفرت تٔمِس، تٔمِس تہِ گوٚو کَمٕے ٹایم درٛامتِس۔ تٔمِس چھُس بہٕ، مطلب، تٔمِس چھُس بہٕ ہیٚچھنومُت یہِ تار وار، سُہ اوس بَناوان سارنٛگہِ پٮ۪ٹھ تار، مےٚ اوس وَنان، "ژٕ ہاو۔" پَتہٕ چھُ مےٚ تَمہِ کِنۍ، مطلب، یہِ اَمیُک یہِ باجُک واجُک ہارمونِیَم اوس مےٚ گٮ۪ونُک شوق الگٕے پَننُے۔ گٮ۪وان تہِ اوسُس بہٕ، مطلب، موبایل اوس نہٕ مےٚ تَگان کینٛہہ، بہٕ اوسُس کِتاب رَٹان اَتھَس کٮ۪تھ، گٮ۪وان اوسُس۔ پَتہٕ ٲسۍ مےٚ لُکھ وَنان کینٛہہ، دَپان ٲسۍ، "ژٕ چھُکھ قرآن شریٖف رَٹان اَتھَس کٮ۪تھ، گٮ۪وان چھُ صحیح۔" تہٕ مگر پَتہٕ کٔر مےٚ کٲم، پَتہٕ ہیوٚچھ مےٚ یہِ باجہِ واجہِ، تہٕ وۄنۍ ہیوٚچھ مےٚ تٔمی تھوڑا تھوڑا، أمۍ کٔر مےٚ زان وان۔ محنت کۭژاہ پیٚیہِ کَرٕنۍ اَمہِ خٲطرٕ؟ واریاہ محنت پیٚیہِ اَتھ خٲطرٕ کَرٕنۍ۔ تۄہہِ پیٚیہِ نا یہِ، مطلب، اَتھ چھُ اَکھ، مان ژٕ، اِنسانَس تکلیٖفٕے واتان اَکہِ حِسابہٕ۔ بِلکُل۔ گَرُلی حِساب، عیال حِساب، گژھِ نہٕ آسُن أکِس فنکارَس یہِ گَرُک بور، عیالُک بار، اَمیُک بار، یہِ گژھِ نہٕ آسُن أکِس کِہیٖنۍ اَتھ منٛز۔ اَتھ چھُ اَمہِ خٲطرٕ کوٚروٕ تۄہہِ، مےٚ چھُ بوٗزمُت کہِ ییٚمہِ ساتہٕ کانٛہہ تہِ، مطلب، فنکار آسہِ، مطلب، ہارمونِیَم آسہِ وایان یا نوٚٹ آسہِ وایان، سارنٛگ رباب آسہِ وایان، کانٛہہ تہِ یِمو چیٖزو منٛز آسہِ کانٛہہ تہِ چیٖز یوٗز کران پانَس، مگر فنکار آسہِ۔ مےٚ چھُ بوٗزمُت أمِس چھُ آسان پیٖر کَرُن ضروٗری، اُستاد، اَمہِ خٲطرٕ چھُ أمِس مُرشِد سُنٛد ڈوٚکھ گژھِ آسُن ضروٗری۔ کیٛاہ یہِ چھا کُنہِ حدس تام صحیح؟ یہِ چھُ واریاہ صحیح، کُنہِ حدس تام نہٕ کینٛہہ، واریاہ صحیح چھُ۔ اِنسان چھُ اَکھ پیٹیل اِنسان چھُ، معموٗل چھُ آسان، کانٛہہ چھُ کران لیٹ، کانٛہہ چھُ کران گۄڈَے، کانٛہہ چھُ کران پَتھ، کانٛہہ چھُ کران برونٛہہ۔ گوٚو پیٖر چھُ ضروٗری اَکھ اِنسانَس خٲطرٕ، ہر کٲنٛسہِ اِنسانَس، پرٛٮ۪تھ کُنہِ کارَس خٲطرٕ۔ پرٛٮ۪تھ کُنہِ کارَس خٲطرٕ۔ یہِ چھُنہٕ، مطلب، أکِس فنکارسٕے یوت کینٛہہ، سُہ چھُ أکِس، مطلب، تۄہہِ ہِوِس نفرَس تہِ، مطلب، یہِ پیٖر کَرُن۔ الحمدللہ، تۄہہِ چھُو مُرشِد کوٚرمُت، ہا؟ اہن حظ، اَسہِ چھُ وٕنکیٚنَس ییٚتی نزدیٖکی اَکھ بُزرگ اَکھ، تٔمِس تہِ چھِ یِوان گژھان کینٛہہ رہبری چھِ تِہٕنٛز اَسہِ، احمد مزوٗر صٲب تٔمِس وَنان۔ زیادٕ چھُس بہٕ آسان تٔمِسٕے، مطلب، نہ یہِ گٮ۪وُن وٮ۪وُن چھُس بہٕ زیادٕ تٔمِسٕے۔ ناظریٖن، یِم چھِ اَسہِ اَکھ فنکار، یِم زَن سرینگر شاہ کالونی چھِ روزان، پارِم پورہ۔ پارِم پورہ۔ یِہُنٛد اسمِ شریٖف بوٗزِو تۄہہِ، یِمو کَرنو پَنُن تعارُف پانَے۔ یِہُنٛد اسمِ شریٖف چھُ فاروق احمد ڈار۔ یِم چھِ، 10 ؤری چھِ یِمَن گٔمٕتۍ اَتھ سۭتۍ، اَمیُک شوق چھُ یِمَن اوسمُت اَمہِ برونٛٹھٕے۔ تَمہِ پَتہٕ چھِ 10 ؤری گٔمٕتۍ یِمَن پانہٕ الگ جماعت ہٮ۪تھ فقیٖرَن، بَڑٮ۪ن بَڑٮ۪ن بُزرگَن محفلہٕ گٮ۪ونہِ گژھان۔ تہٕ مےٚ چھِ اُمید کہِ تۄہہِ یِیو یہِ سون پروگرام پَسنٛد۔ فاروق احمدٕنۍ یہِ کَتھ واتنٲیِو تُہۍ باقیَن لُکَن تام۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، کیٛازِکہِ اگر کٲنٛسہِ تہِ آسہِ أمِس، فاروق صٲب، اگر تۄہہِ اَمہِ نٮ۪بر وٕنکیٚس چھِو تُہۍ گژھان گٮ۪ونہِ، وٕنکیٚس چھِ یِم کنٹِنیوٗ شبس آسان، فقیٖر غلام احمد وانی عرف احمد مزوٗر صٲب، یِم زن اَسہِ تہِ مُرشِد کٲمِل چھِ، یِمن تہِ۔ تَمہِ علاوٕ تہِ اگر تۄہہِ کانٛہہ دعوت دی کہِ تُہۍ یِیِو سانہِ، اِنشاءاللہ أسۍ بوزناوو تۄہہِ یِہٕنٛز محفِل تہِ، کَرو أسۍ سِکریٖنَس پٮ۪ٹھ شو، یِہٕنٛز آواز، یِمَن کۭژاہ خوٗبصوٗرت آواز چھِ اللہ تعالیٰ ہَن عطا کٔرمٕژ۔ اَمیُک ایکسٹرا اگر تۄہہِ وَنیو کانٛہہ، تُہۍ یِیِو حظ اَسہِ شبَس، کانٛہہ تہِ فقیٖر، کانٛہہ تہِ بُزرگ، گژھن۔ کیٛاہ تُہۍ ہیٚکوا گٔژھِتھ؟ اَہَن حظ، أسۍ ہے گٔمٕتۍ چھِ واریاہَن، مطلب، مےٚ چھُ واریاہَن، مطلب، ییٚتہِ اوس اَکھ سیر ہمدان اوس عبدالرحمان بٹ صٲب، تٔمِس چھِ، مطلب، علی محمد ڈار چھُ یَپٲرۍ سوپور سایڈٕ، تِم چھِ مگر پرٛٲنۍ پانَے شٲعر ٲسۍمٕتۍ۔ بِلکُل۔ تِم چھِ پَنُن لیوٗکھمُت آسان، تِم ٲسۍ مےٚ زیادٕ نِوان۔ ییٚتہِ چھُ بیٛاکھ بَسان غلام احمد، ییٚتہِ ٹاکَن ویلی سایڈٕ اَکھ فقیٖر اَکھ، سُہ اوس مےٚ نِوان۔ اَتہِ چھِ واریاہ فقیٖر چھُس بہٕ گوٚمُت، مطلب، چھُس بہٕ واریاہَن، مطلب، محفلَن منٛز چھُس بہٕ گوٚمُت، مطلب۔ گوٚو، تُہۍ ہیٚکِو گٔژھِتھ اَصٕل پٲٹھۍ، اَتھ منٛز چھُنہٕ کٕہٕنۍ۔ اَتھ منٛز نہ حظ چھُنہٕ رُکاوَٹ کینٛہہ، أسۍ ہٮ۪کو کُنہِ تہِ محفلہِ منٛز گٔژھِتھ۔ تُہُنٛد کانٛہہ، یُس تۄہہِ مُرشِد پاک چھُ، تِمو تہِ چھِ 8500 پٕلس کلام لیکھمٕتۍ۔ کلام چھِ لیکھمٕتۍ۔ بِلکُل۔ تِہُنٛد کانٛہہ کلام تۄہہِ یُس تۄہہِ زیادٕ پسنٛد پانَس، تِہُنٛد کانٛہہ کلام؟ چھُس بہٕ وَنان، اَکھ کلام چھِ سٲری خۄداے نہ، سُہ چھُ بے شک، اَصٕل کلام۔ البتہ کانٛہہ کلام چھُ آسان، یہِ چھُ زیادٕ، مطلب، لگان کٲنٛسہِ۔ لگان۔ تَتھ طرز چھُ تَتھ چون بَنان آسان۔ تَتھ چھِ کلام سٲری اَصٕل۔ أہٕنٛدۍ کلام، احمد مزور صٲبٕنۍ کلام چھِ بَڑٕ بہتریٖن کلام۔ تِمَن کلامَن چھُ، مطلب، آز یہِ حال گٔے کہِ یہِ آز وٕچھان چھِ۔ بِلکُل، بِلکُل۔ نَوٮ۪ن شٲعرَن منٛز اگر وٕچھان چھِ أسۍ وٕنکیٚنَس، مطلب، کلام تِمَن چھُ اَڑٮ۪ن چھُ آسان ژھوٚٹ، اَڑٮ۪ن چھُ آسان زیوٗٹھ، اَڑٮ۪ن چھُنہٕ یِوان برابٔدی۔ ماشاء اللہ، یِہُنٛد کلام چھُ لگ بگ پرٛانٮ۪ن، بِلکُل، بُزرگان دیٖنَن سۭتۍ گژھان۔ تۄہہِ ما یِوان کینٛہہ فطرت، کانٛہہ سختی یِہِنٛدِس کلام پرنَس؟ یِہُنٛد کلام چھُ بِلکُل، سُہ ہیٚکہِ کانٛہہ تہِ گٮ۪وَن وول پٔرِتھ، عام گٮ۪وَن وول تہِ یُس آسہِ، سُہ تہِ پَرِ یِہُنٛد کلام، کیٛازِ نَتہٕ چھُ یِوان تٔمِس تھوڑا فطرت ہِش پرنَس منٛز۔ البتہ یُس یہِ احمد مزور صٲبُن کلام چھُ، یہِ چھُ واریاہ زیوٗٹھ تہٕ مۄدُر کلام، بیٚیہِ چھُ، مطلب، اَتھ برابر گنٛڈ، اَتھ چھُنہٕ سۄچھر زیادٕ، کیٛازِکہِ یِم چھِ ٲسمٕتۍ پانہٕ، مطلب، اَتھ فنکٲری سۭتۍ دۄیہِ ترٛٮ۪ن ؤرِین چھُ یِمو پانہٕ تہِ اَتھ سۭتۍ مےٚ کوٚرمُت۔ فنکٲری سۭتۍ، اَتھ تِمو چھُ پانہٕ تہِ کوٚرمُت۔ چھُ لوٚٹ ٲسمٕتۍ وایان۔ آ، یِم چھِ پانہٕ تہِ اَتھ سۭتۍ گٮ۪وان کران۔ عبدالخلیق کاوَس چھُ تِمن، مطلب، اُستاد، مشہوٗر فنکار، اللہ تعالیٰ ہن بینٲیی کٔرٕس کمزور پَہم، مشہوٗر فنکار ٲسۍ یِمن تِم۔ یِہِنٛدۍ کلام چھِ بَڑٕ بہتریٖن کلام۔ الگ چھی عشق مذہب، چھُنا تور کفر اسلام، قرآن ون ہے اقرب۔ سٔنِتھ گوٚو لوٚگُس درداں، الگ چھی عشق مذہب۔ سہل چھا عشق نِوتھ، ژور چیٖز ترٛاوٕنۍ پتھ۔ سہل چھا عشق نِوتھ، ژور چیٖز ترٛاوٕنۍ پتھ۔ وٕچھنو نسب غٲرت، ہیوٗے گوٚو صبح تہٕ شام۔ وٕچھنو نسب غٲرت، ہیوٗے گوٚو صبح تہٕ شام۔ الگ چھی عشق مذہب۔ یہِ چھُ اکھ نوٚوُے کلام اَسہِ اوترٕ اکھ گیومُت اَسہِ۔ بڑٕ بہتریٖن کلام اکھ چھُ اکھ یہِ۔ چھُ تَنہٕ گٔے کَمٕے ٹایم، 10-20 دۄہ آسَن گٔمٕتۍ چھُ اَسہِ یہِ گیومُت یہِ کلام اَسہِ احمد مزور صٲبَس۔ یہِ پیوٚو مےٚ یاد، نَتہٕ پیٚیہِ کِتاب اَسہِ وٕنکیٚنَس کھولٕنۍ تہٕ بیٚیہِ ہٮ۪کہٕ بہٕ کَڑُن تہٕ چھُ اَسہِ مطلب وٕچھُن۔ وۄنۍ پیوٚو مےٚ اچانک یاد۔ فاروق صٲب، تُہۍ چھِو گٮ۪ونَس سۭتۍ سۭتۍ، ییٚمہِ ساتہٕ تُہۍ پانہٕ گٮ۪وان چھِو آسان محفلہِ منٛز، تُہۍ چھِو اَتھ سۭتۍ سۭتۍ پانَے کِتاب پَران کِنہٕ تۄہہِ چھُو نفر آسان کانٛہہ؟ اکثر چھُس بہٕ وٕچھان کہِ کانٛہہ تہِ فنکار اگر بہٕ وٕچھان چھُس، چاہے پرٛون چھُ کانٛہہ یا نٔے تہِ چھِ واریاہ کہِ یِمن زَن نہٕ کٲشُر چھُ زبٲنۍ پٮ۪ٹھ یِوان جلدی، تَگان چھُکھ نہٕ پَرُن کِہیٖنۍ۔ تِمن چھُ، تُہۍ چھِو پانَے پَران کِتاب؟ اَسہِ چھُ پانہٕ، اَسہِ چھُ خۄدایَن کٔرمٕژ یہِ مہربٲنی کہِ اَمے کِنٮ۪تھ ٲسۍ مےٚ نِوان تِم اُستاد پرٛٲنۍ پرٛٲنۍ بٔڑۍ بٔڑۍ فنکار۔ غلام احمد اَکہِ دۄہ ٲسۍ أسۍ ییٚتہِ، کیٛاہ چھِ وَنان، نروارہ، نروارہ وَنان أسۍ تَتھ۔ یُس اَسہِ غلام محمد میر صٲب اوس تَتہِ بَسان اَسہِ، یُس اَسہِ صمد میر صٲب رحمتہ اللہ علیہ، تٔمِس اوس بابتھٕر، بابتھٕر اوس تٔمِس تَتہِ بَسان۔ غلام محمد میر صٲب۔ تَتہِ چھِ أسۍ واریاہ لَٹہِ مےٚ گیومُت، أمۍ غلام محمدَن گیومُت، مےٚ تہِ چھُ پَتہٕ گیومُت تَتہِ۔ تہٕ أسۍ ٲسۍ دۄہلہِ یہِ کٲم اَکھ کران، سُہ اوس صمد میٖر صٲبَس بابتھٕر بسان۔ اَکھ دۄہ چھِ مےٚ تٔمِس ڈایری اَکھ تَتھ توٚبرُک دِژمٕژ تٔمِس۔ تہٕ پَتہٕ اوس اَکہِ دۄہ تَتہِ گٮ۪وان یہِ غلام محمد، یہِ اُستاد اَسہِ، بہٕ اوسُس أمِس پانَس وَنان بٲتھ۔ پَتہٕ ژاو غلام محمد صوٗفی صٲب، اللہ تعالیٰ کٔرِنۍ مغفرت تٔمِس، اَمہٕ صوٗفی صٲب۔ تہٕ سُہ ژاو تہٕ پَتہٕ حظ کوٚر کٲم، یِمو مۄکلو جلدی جلدی بٲتھ ؤنِتھ تہٕ بہٕ تہِ زانان صوٗفی صٲب آو تہٕ بیوٗٹھ باجَس نِش۔ مےٚ تھوٚد ووٚتھُن، دوٚپُن، "ہے، مَتیا کوٚت چھُے گژھُن؟" تہٕ دوٚپمَس، "ہے، دوٚپُن نہ ژٕ مےٚ پَتھ، کر سا اَمہِ منٛز ژٕ یہِ صُبحُک پیورَن ترٛوو پرٛاگاش، شبِ بیدٲری کٔر باحضور، صُبحُک پیورَن ترٛوو پرٛاگاش۔" پَتہٕ چھُ مےٚ صوٗفی صٲبَس، اللہ تعالیٰ کٔرِنۍ مغفرت، صوٗفی صٲبَس ووٚنمُت کَنَس تَل یہِ نظم، تہٕ تِمو چھُ کوٚرمُت، پَتہٕ چھُ تِمو اَتھ روٚف گیوٚمُت پانَے۔ ہا، بادشاہ سادٕ سُندر احمد چھِ۔ سُہ گوٚو تِمو پانَے پنٛنہِ زبٲنۍ تہٕ البتہ یہِ بٲتھ تِمَن، یہِ ووٚن پَتہٕ چھُ صوٗفی صٲبَس۔ تٔمِس چھُ مَشہوٗر 5-10 مِنٹَن اَتھَس مول تہٕ پنٛنہِ حِسابہٕ دِژمَس۔ بِلکُل۔ صوٗفی صٲبَس اَتھ۔ تہٕ اَتھ چھُس مطلب اَمہِ اَتھ ووتُس کُن چھُس بہٕ اَتھ سۭتۍ کَران وٕنکیٚنَس اَمِکۍ پَرنہٕ کہِ دۄیہِ خٲطرٕ۔ یہِ چھِ مےٚ نٔوۍ شٲعر تہِ کانٛہہ کانٛہہ وٕنکیٚنَس نِوان مےٚ پَرنہٕ سۭتۍ، کہِ تِمَن چھُ مطلب گژھان اَمہِ سۭتۍ۔ بِلکُل۔ حالانکہِ یوٚتام أسۍ تہِ چھِ وٕچھان محفِلَن منٛز چھِ، بہٕ چھُس کَنٹِنیوٗ آسان تۄہہِ سۭتۍ محفِلَن منٛز تہِ، تَمہِ وٕچھان چھُس تُہۍ چھِو پرٛٮ۪تھ کانٛہہ کلام چھِو تُہۍ پانَے پَران، پرٛٮ۪تھ کانٛہہ کِتاب چھِو تُہۍ پانَے پَران۔ یہِ چھو تۄہہِ اللہ تعالیٰ سٕنٛز عنایت اَکھ تہِ، یُس تُہۍ زَن یہِ کِتاب چھِو پانہٕ پَران۔ نَتہٕ چھِ أسۍ اَکثر وٕچھان کہِ پَتہٕ چھِ، یَتھ أسۍ وَنان چھِ، مطلب، کَنَس تَل چھُ پَتہٕ وَنان آسان بیٛاکھ نفر آسان کِتاب پَرنَس، کَنَس تَل وَنان۔ حالانکہِ کُنہِ ساتہٕ چھُ گژھان، یُس کِتاب پَرَن وول آسان، تٔمِس چھُ آسان، مطلب، ذہن تٔمِس آسان بیٚکہِ سایڈٕ، أمِس گژھان وَنُن مٔشتٕے۔ کُنہِ ساتہٕ آسان فنکارسٕے ذہن بیٚکہِ سایڈٕ، بوزُن آسان گوٚمُت مٔشتٕے۔ تہٕ پَتہٕ چھُ منٛزٕ باسان یُس زَن یہِ ساز چھُ، یہِ چھُ ژھٮ۪نان تَمہِ ساتہٕ۔ یہِ چھُ گژھان واریاہ زیادٕ مُشکِل۔ تُہۍ کیٛاہ ؤنِو اَتھ بارَس؟ بوزنَس منٛز چھُ گژھان، وقتَس چھُ گژھان، أڑۍ چھِ آسان فنکار، تِم چھِ وۄنۍ، مطلب، اَتھ، اگر تِمَن کُنہِ جایہِ آسہِ گژھُن، تہٕ تِم چھِ وَنان، مطلب، أمِس کِتاب پَرن وٲلِس، گۄڈَے اَسہِ وَن سا اَمہِ کِتابہِ ہُنٛد سورُے یہِ غزل یُس زَن پَرُن آسہِ، سُہ غزل چھِ تِم اَکہِ دۄیہِ لَٹہِ تِمَن پَرناوان، تھوڑا چھِ تِمَن رِپیٖٹ دٮ۪ماغَس منٛز گژھان، پَتہٕ چھِ تِمَن پَرنَس منٛز گژھان آسٲنی۔ پَتہٕ اگر تِمَن وَنہِ تہِ نفر کَنَس تَل، آسٲنی چھِ گژھان پَرنَس منٛز تھوڑا بہت۔ اچھا، یِم زَن تۄہہِ مُرشِد پاک چھُو، فقیٖر احمد مٔزوٗر صٲب، یِم زَن شاہ کالنی JVC بَسان چھِ، تِمَن سۭتۍ کۭژاہ محفلہٕ دِژو تۄہہِ وُنِس تام، کۭژاہ محفلہٕ پَریو تِہِنٛز تۄہہِ وُنِس تام؟ تِہِنٛز چھُنہٕ کانٛہہ شُمارٕے۔ شُمار اوس کینٛہہ۔ کانٛہہ تیُتھ واقعہ یُس زَن فقیٖر غلام محمد مٔزوٗر صٲبَس سۭتۍ، مطلب، تِہِنٛزِ محفلہِ منٛز سَپدیو تۄہہِ سۭتۍ کانٛہہ تیُتھ واقعہ ییٚمہِ سۭتۍ تۄہہِ دِل خۄش گوٚمُت کُنہِ ٹایمہٕ، کانٛہہ خاص واقعہ؟ واقعہ چھِ، معجزات چھِ واریاہ أمۍ سٕنٛدۍ أسۍ وٕچھمٕتۍ، مطلب، کمال۔ وٕنکٮ۪ن تہِ چھِ گژھان أمۍ سٕنٛدۍ، تُہۍ وٕچھان چھِو پانہٕ تہِ، مطلب، أمۍ سٕنٛدۍ چھِ واریاہ حِساب۔ تہٕ البتہ گٮ۪ونَس منٛز چھُ أسۍ چھِ وَنان گٮ۪ونٕچی کَتھ، کیٛازِکہِ یِم چھِ پانہٕ زانَن وٲلۍ، اگر یِمَن 32، 35 ؤرِیَن چھُ پانہٕ، مطلب، اَتھ سۭتۍ کوٚرمُت، یعنی کہِ یِم چھِ ٲسمٕتۍ، یَتھ أسۍ وَنو کہِ زبردست یِم فنکار، یِم زَن تِم چھِ وٕنکیٚنَس تہِ، مطلب، اَتھ ایجہِ منٛز تہِ چھِ وٕنکیٚنَس تِم تہِ کُنہِ ساتہٕ تۄہہِ سۭتۍ کلام پَران۔ فاروق صٲب، بہٕ پَرٕ ہا کلام اَکھ، یا تُہۍ چھِو وَنان بابا بِہنَس پَرٕ ہا کلام اَکھ، سون دِل گژھِ ہا شاد۔ أسۍ ییٚمِس یورٕ چھِ وَنان یورَے تَمہِ وِزِ، دَپان چھِ، اَہَن حظ بابا ووٚتھُس کہِ اَسہِ چھُ پانہٕ گژھان تَمہِ وِزِ خۄش۔ بِلکُل۔ کہِ اَسہِ چھُ تَمہِ وِزِ باسان، اَسہِ ہسا روٗد نہٕ، مطلب، اَسہِ کوٚر راتَس کینٛہہ۔ بِلکُل۔ اَسہِ چھُ تَمہِ وِزِ باسان، اَسہِ کٔر کیٛاہ تام محنت کٔر اَسہِ، ییٚلہِ اَسہِ بابا پانہٕ تھوٚد یا، مطلب، کھڑا کھڑا وَنہِ یا پَتہٕ یی بیٚیہِ اَسہِ نِش دٔچھِنہِ سایڈٕ تہٕ غزل اَکھ گیٚوِ کٲنٛسہِ ہُنٛد تہِ، عزیٖز بارل صٲبُن چھُ ہٮ۪کان گیٚوِتھ، پَنُن تہِ گیٚوِ وقتَس، محمد خان صٲبُن، شمس صٲبُن۔ کٲشُر بیٚیہِ چھُ أمِس گٮ۪وُن واریاہ یاد۔ بِلکُل، بِلکُل۔ أمِس چھُ کٲفی اَتھ نہ یہِ۔ گوٚو مطلب، ییٚمہِ ساتہٕ یِم پانہٕ چھِ وۄتھان تۄہہِ نِش گٮ۪ونہِ، تۄہہِ چھُ اَمہِ ساتہٕ باسان، نہ، محنت گٔے۔ آ، اَسہِ چھُ گژھان خۄش، واریاہ خۄش أمۍ سُنٛد دِل۔ گوٚو، سُہ چھُ تۄہہِ مطلب أسۍ چھِ أمِس وَنان یورَے، تٔمِس بابا ووٚتھُس، اَسہِ بہٕ کَرو أمِس وَنَس پنٛنہِ واسطہٕ کینٛہہ تھوڑا اَسہِ حظ گژھِ ہے تسلی ہِش۔ یِم تۄہہِ باقٕے یِم پارٹنر یَتھ أسۍ وَنو، تِم سۭتۍ چھِو، تہٕ تِہِنٛدۍ ناو ہیٚکِو تُہۍ مٮ۪نشَن کٔرِتھ ییٚتنَس؟ پارٹی چھِ آسان، مطلب، اکثر وٕنکیٚنَس چھِ مےٚ آسان، أکِس چھُ ناو گُلزار احمد، بیٛاکھ چھُ بسان شِلوَت، تٔمِس چھُ ناو محمد أمیٖن، بیٛاکھ چھُ بسان پاریول، تٔمِس چھُ ناو محمد یوٗسُف پاریولی، سُہ چھُ پانہٕ تہِ اَتھ سۭتۍ لگان، گٮ۪ونَس سۭتۍ کران مضبوٗط، تہٕ رباب تہِ چھُ وایان، سُہ رباب چھُ آسان۔ بیٛاکھ سارگی وول چھُ آسان مےٚ الطاف، محمد الطاف غلام نبی شیخ صٲبُن چھُ آسان، یا بشیٖر احمد چھُ آسان، یہِ بشیٖر احمد چھُ آسان، تٔمِس چھُ ناو بشیٖر احمد۔ سُہ چھُ نوٚٹ وایان، سُہ چھُ صوٗفی صٲبَس سۭتۍ نوٚٹ وایان۔ یا یہِ چھُ محمد أمیٖن نِشاطُک ربٲبۍ، سُہ چھُ آسان۔ فاروق صٲب، آز برونٛہہ 10 ؤری ییٚمہِ ساتہٕ تۄہہِ گٮ۪وُن سٹارٹ کوٚروٕ، پَتہٕ ٲسِو تُہۍ گژھان گٮ۪ونہِ کُنہِ شَبَس منٛز، کُنہِ محفلہِ منٛز، کُنہِ فنٛگشَنَس منٛز۔ کوتاہ ٲسِو تُہۍ دِوان تَمہِ ساتہٕ؟ آز برونٛہہ 10 ؤری چھُس بہٕ کران کَتھ، کیٛازِکہِ تَمہِ دۄہ ٲسۍ 300 رۄپیہِ نِوان موٚزوٗر اکھ، 250 رۄپیہِ نِوان موٚزوٗر اکھ یا 400 رۄپیہِ۔ وٕنکیٚنَس چھِ حضرت 1000 رۄپیہِ، 800، 900 رۄپیہِ اکثر موٚزوٗرَس دِوان دۄہَس۔ وٕچھ حظ، یہِ چھُ سُہ حِسابہ، اَتھ چھُنہٕ اَصلی حِسابَن آمُت لفظ وفظ کینٛہہ۔ وۄنۍ چھِ آز کران، کیٛازِ آز چھُ لفظ، آز چھُ عیال سورُے گرٕ ورٕ فنکارَس أتھۍ پٮ۪ٹھ آسان۔ بِلکُل۔ یُس فنکار آسہِ، تٔمِس آسہِ أتھۍ کارَس پٮ۪ٹھ سورُے۔ البتہ یہِ چھُ تَمہِ ساتہٕ مےٚ چھُ یوٗتاہ یاد کہِ مےٚ چھُ اَکھ شب أمۍ سٕے پنٛنِسٕے بَبَس احمد صٲب موٚزوٗرَس گیوٚمُت، ییٚمہِ دۄہ مےٚ بَبَن چھِ اَتہِ دِتمٕتۍ 3300 رۄپیہِ۔ تَنہٕ تہِ آسَن گٔمٕتۍ لگ بگ ؤری 10۔ 10 ؤری۔ 9 یا 10 تہٕ گٔمٕتۍ آسَن۔ تَمہِ ساتہٕ آسہِ ہا تیُتھُے حِساب کِتاب۔ تَمہِ ساتہٕ، آ، تَمہِ ساتہٕ آسہِ ہا حِساب کِتاب، مطلب، کیٛاہ آسہِ ہا، 7000، 8000، 10,000 تہِ ٲسۍ تَمہِ وِزِ۔ مطلب، یِم فنکار نِوان نا کٲشِر پٲٹھۍ، مطلب، خاص کر یہِ چھُ فاروق احمد گنایی صٲب، عبدالمجید گنایی چھُ، یا مطلب باقٕے باقٕے، شاخ ساز اوس نِوان رۄپیَس 20,000، 10,000۔ وٕنکیٚس چھِو تُہۍ گژھان پنٛنِس بَبَس گٮ۪ونہِ، وٕنکیٚس بہٕ چھُس کران وٕنکیٚس 2024چ کَتھ۔ بہٕ چھُس نہٕ کران 2010چ کَتھ کینٛہہ، 2011چ کَتھ چھُس نہٕ کران۔ وٕنکیٚنَس چھُو تُہۍ مطلب دِل خۄش گژھان ییٚمہِ ساتہٕ تُہۍ صُبحٲے شرٛاپہٕ کٔرِتھ چھِو نیران پَنٕنۍ محنت؟ آ، تَتھ چھُ اَسہِ بَب اَصٕل کران، چاہے کیٛاہ چھُ کران، تہٕ اَسہِ چھُ اَصٕل۔ سانہِ خٲطرٕ چھُ بَڑٕ بہتریٖن۔ اگر نہٕ اَسہِ بَب دِیہِ تہِ کِہیٖنۍ، تہٕ اَسہِ چھُ تَتھ منٛز تہِ خۄش۔ البتہ وۄنۍ چھُ آسان یِم نفر چھِ آسان باقٕے باقٕے، تِمَن چھُ آسان وۄنۍ عیال ویال، مےٚ تہِ چھُ آسان وۄنۍ خاص کر یِتھ پٲٹھۍ۔ بِلکُل۔ تَمہِ کِنۍ چھُ پٮ۪وان اَتھ تھوڑا بہت سونٛچُن، نَتہٕ چھُنہٕ یِہٕنٛز، یِمَن فقیٖرَن نِش چھِ آسان دُعا ضوٚرَتھ۔ ناظریٖن، یِم ٲسۍ اَسہِ فنکار فاروق احمد صٲب۔ یِہُنٛد تعارُف بوٗزِو تۄہہِ، روزان کَتہِ چھِ، کیٛاہ چھِ یِم کَران، کوتاہ ٹایم گوٚو یِمَن اَتھ سۭتۍ کَران۔ اگر میٛٲنۍ گُزٲرِش چھِ تمامَن کہِ یہِ ویٖڈیو کَرَن زیادٕ سے زیادٕ شِیر۔ اگر کانٛہہ تہِ یِم زَن صوٗفیٖزمٕکۍ اَسہِ پَنٕنۍ بٲے چھِ، صوٗفیتَس سۭتۍ یعنی کہِ محبت چھِ، محبت کَرَن وٲلۍ، دِلی لگاو تھاوَن وٲلۍ اَتھ سۭتۍ، یِمَن چھِ میٛٲنۍ گُزٲرِش کہِ یہِ ویٖڈیو کَرَن یِم زیادٕ سے زیادٕ شِیر۔ اگر کٲنٛسہِ تہِ فقیٖرَس، کٲنٛسہِ تہِ بُزرگَس آسہِ کانٛہہ تہِ محفِل گٮ۪وٕنۍ یا کٲنٛسہِ صوٗفیت، یہِ چھُنہٕ ضروٗری کینٛہہ فقیٖر آسہِ، کٲنٛسہِ چھِ آسان کُنہِ ساتہٕ شوق، یِم زَن محبت کَرَن وٲلۍ چھِ آسان صوٗفیتَس سۭتۍ، یِمَن فقیٖرَن سۭتۍ، یِہِنٛدٮ۪ن پرٛانٮ۪ن بُزرگَن ہِنٛدٮ۪ن شعرَن سۭتۍ، شمس فقیٖر رحمتہ اللہ علیہ، صمد میٖر صٲب رحمتہ اللہ، عزیٖز بہرے رحمتہ اللہ علیہ، سۄچھ کرٛال صٲب یا محمد کھار صٲب رحمتہ اللہ علیہ، یا سٲنۍ مُرشِد پاک فقیٖر غلام احمد مٔزوٗر صٲب، اگر یِہِنٛدۍ، کٲنٛسہِ تہِ ہِنٛدۍ کلام یِم بوزَن وٲلۍ چھِ آسان، یِم زَن سٲنۍ ویٖڈیو وٕچھان چھِ، کنٹِنیوٗ سٲنۍ محفِلہٕ چھِ وٕچھان، یِمَن آسہِ کُنہِ تہِ ساتہٕ گَرِ پروگرام آسان، ہے، آز گژھِ شوق، آز کَرو أسۍ محفِل کَرو أسۍ، یعنی اِنشاء اللہ الرحمن اَمیُک فیض، اَمِچ برکت چھِ آسان الگٕے، یعنی کہِ یہِ چھِ آسان برکت وول اَکھ شان، یَتھ أسۍ وَنو کہِ عظیٖم شان۔ تۄہہِ چھو سارنٕے معلوٗم کہِ کۭژاہ عظمت، کۭژاہ فضیٖلت چھِ، أمۍ سۭتۍ وَننٕچ زیادٕ چھَنہٕ ضروٗرت کینٛہہ۔ الحمدللہ، تُہۍ چھِو سَمجھن وٲلۍ۔ کُنہِ ساتہٕ آسہِ کینٛہہ تہِ پروگرام آسان، کانٛہہ تہِ فنکشن آسہِ آسان، فاروق صٲبُن نمبر چھُ سکریٖنَس پٮ۪ٹھ دِتھ۔ یہِ نمبر تُلِو تُہۍ، تُہۍ کٔرِو أمِس سۭتۍ کنٹیکٹ۔ اگر نہٕ أمِس فون گژھِ کینٛہہ، بیٛاکھ نمبر تہِ چھُ أمِس سۭتۍ دِتھ، أتھۍ نمبرَس کٔرِو تُہۍ کنٹیکٹ۔ فاروق صٲب آسہِ پرٛٮ۪تھ ساتہٕ حٲضِر۔ تہٕ یِہِنٛدۍ کلام بوزناوو تۄہہِ أسۍ تھوڑا بہت، دۄن ترٛٮ۪ن کلامَن ہُنٛد کَرو أسۍ لیکھٕ، یِمَن أسۍ وَنو، تِم تھاوو أسۍ أتھۍ ویٖڈیوَس لاسٹَس پٮ۪ٹھ دِتھ۔ اگر کٲنٛسہِ تہِ آسہِ بوزُن یِہُنٛد کلام، تُہۍ وٕچھِو کۭژاہ خوٗبصوٗرت آواز، کوٗتاہ خوٗبصوٗرت ساز چھُ، کوٗتاہ خوٗبصوٗرت ماحول چھُ اَمہِ ساتہٕ آسان، ییٚمہِ ساتہٕ فاروق صٲب چھُ آسان کٲنٛسہِ ہُنٛد تہِ کلام پَران اِنسان۔ باقٕے دِیِو اِجازت، خدا حافظ۔